پوٗنٛژمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خۄش آمدید۔ أسۍ ٲسۍ سبق پران کشتوار، یۄس بُنیٲدی نیٖلوفرن پننہِ ویسہِ اکھ چِٹھۍ لیٖچھمٕژ چھِ کشتوار پٮ۪ٹھ، تہٕ اتھ منٛز چھِن کشتوارٕکۍ مُقدس مقامات، کینٛہہ گۄنمات، شٲعر، اتِکۍ حالات، میوٕ جات وغیرہ سورُے کینٛہہ اتھ چِٹھِ منٛز بیان کوٚرمُت۔ تہٕ پتہٕ کٔرۍ أسۍ اَمِکۍ کینٛہہ سوالات، تۄہہِ آسن تِم ٹھیٖک پٲٹھۍ سمجھ آمٕتۍ، فِکرِ تٔرمٕتۍ، یاد کٔرمٕتۍ۔ تہٕ آز چھُ اَسہِ ژوٗرِم سوال، مثال وٕچھِتھ بنٲوِو لفظ۔ اَسہِ چھِ مثال اورَے دِتھ، أسۍ چھِ اَتھ اَمی طریٖقہٕ لفظ بناوان یورٕ۔ مثال چھِ کشتوار، اَتھ چھُ بناوُن کشتوٲرۍ۔ یہِ پَرو أسۍ برٛونٛٹھمہِ کلاسَس منٛز، کشتوار کیٛاہ گوٚو، کشتوٲرۍ کیٛاہ گوٚو۔ کشتوار چھُ یَتھ ناوُت وَنان چھِ، یا اُردوَس منٛز یا عربِیَس منٛز اسم وَنان چھِس یا ناوُن وَنان چھِس۔ یِتھَے پٲٹھۍ بَنہِ اَتھ باوُت کشتوٲرۍ۔ مگر اَسہِ چھُنہٕ یہِ پَرو أسۍ برٛونٛہمہِ کلاسَس منٛز، اَسہِ چھُ ییٚتٮ۪ن صرف لفظ یوت بَناوٕنۍ کشتوارَس کشتوٲرۍ۔ یِتھَے پٲٹھۍ بَناوو أسۍ بنگال، پنجاب، گُجرات، لداخ، آسام، ہندوستان۔ اَتھ چھِ لفظ بَناوٕنۍ أسۍ۔ اَتھ بَنہِ ییٚمہِ طریٖقہٕ یِم لفظ۔ مثال، کشتوار، کشتوٲرۍ، بنگال، بنگٲلۍ، لداخ، لدٲخۍ، پنجاب، پنجٲبۍ، آسام، آسٲمۍ، گُجرات، گُجرٲتۍ، ہندوستان، ہندوستٲنۍ۔ ٹاٹھیو بچو، یِتھ پٲٹھۍ بنٲے اَسہِ یِمن مثالہِ مُطٲبِق لفظ، تہٕ ٲسِن أکِس اجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔